ناظرین وٕنکیٚس چھُس بہٕ بابا دریاو دیٖن صٲب رحمتہ اللہ علیہ سٕنٛدِس تَتھ غارَس نِش موٗجوٗد ییٚتہِ تِم ربیع ذوالجلال سٕنٛز عبادت ٲسۍ کران. بابا دریاو دیٖن صٲب رحمتہ اللہ علیہ چھِ بابا زین الدیٖن ولی رحمتہ اللہ علیہ سٕنٛدۍ خاص خلیٖف تہٕ خاص مُریٖد ٲسۍمٕتۍ. اِفتِدٲیی زندگی یۄس یِمو کٔر پنٛنِس مُرشِدَس سٕنٛدِس خدمتَس منٛز یۄس یِمو گُزٲر تمہِ پتہٕ یُتھُے یِمن اِجازت مِلیو تہٕ یِمو کٔر تنہٲیی اِختیار ییٚتھۍ پہاڑ کِس دامنَس منٛز یُس موٗجوٗد چھُ رینٛگلہٕ اور یِم ٲسۍ ییٚتی اللہ تعالیٰ سٕنٛز عبادت کران اللہ تعالیٰ سٕنٛز یاد کران. یِم ٲسۍ آسان ہفتہٕ واد روزدار اور یِمنٕے روزن ہِنٛدِس حالتس منٛز چھِ یتھ پٮ۪ٹھ کَنۍ تہِ چھِ اکھ جاے ییٚتہِ اکھ کٔنۍ چھِ تَتہِ ٲسۍ یِم روزن ہِنٛدِس حالتس منٛز بیٚہوان. یِمن ہِنٛز چھِ واریاہ کینٛہہ کرامات یتھ منٛز اکھ مشہوٗر کرامات چھِ یِہنٛز یہِ کہِ اَکہِ لَٹٮ۪ن ٲسۍ یِم تٔتھۍ کَنہِ پٮ۪ٹھ ہیٚرِ کَنٮ۪تھ ٲسۍ یِم تَتٮ۪تھ روزان ہِنٛدِس حالتَس منٛز. یورٕ آیہِ یَتھ غارَس منٛز کینٛہہ ژوٗر, تِمو وٕچھ اَتھ غارَس منٛز کیٛاہ ٲسۍ. اَتھ منٛز ٲسۍ أمِس ریٖشی بُزرگ سٕنٛدۍ کینٛہہ تِم چیٖز یِم مطلب ذِکرو اَذکار کَرنہٕ خٲطرٕ چھِ مُراقبہ کَرنہٕ خٲطرٕ تِم چیٖز آسان تہٕ تِمو نی تِم ژوٗرِ. یُتھُے تِمو تِم ژوٗرِ نی تِم یُتھُے درٛاے تہٕ تِم ٲسۍ تَتھ پوٚتُس حِصہٕ کَران پانہٕ ؤنۍ بانٛٹان. یُتھُے یور آیہِ بابا دریاو دیٖن صٲب رحمتہ اللہ علیہ تِم آیہِ واپَس یَتھ غارَس منٛز. یُتھُے تِمو وٕچھ نہٕ اَتہِ پَنٕنۍ چیٖز کِہیٖنۍ تِمَن گٔے تھوڑا مطلب دِقت گٔے تِمَن, پریشٲنی گٔے تھوڑا بابا دریاو دیٖن صٲب رحمتہ اللہ علیہَس. تہٕ اللہ تعالیٰ سُنٛد کَرُن اوس کہِ ہُمَن ژوٗرَن گوٚو سارنٕے گاشی أچھَن. تِم گٔے پریشان أسۍ کیٛاہ کَرو. تِم آیہِ پوٚتُس بابا دریاو دیٖن صٲب رحمتہ اللہ علیہَس نِش واپَس تہٕ یِہنٛدٮ۪ن کھۄرَن تَل پیٚیہِ یِہنٛدٮ۪ن قدمہٕ مُبارکَن پٮ۪ٹھ پیٚیہِ تہٕ مٔنٛجہَس معٲفی تہٕ اللہ تعالیٰ ہَس کوٚر تِمو زارٕ پار تہٕ یِمن آیہِ پوٚتُس واپَس بینٲیی. اَمہِ مٔزیٖد زانو أسۍ بابا دریاو دیٖن صٲب رحمتہ اللہ علیہَس مُتعلِق, یِہنٛزِ زندگی مُتعلِق. اَسہِ سۭتۍ چھِ مولوی صٲب ییٚتٮ۪تھ جُڑیمٕتۍ, أسۍ کَرو یِمن سۭتۍ اَمہِ مٔزیٖد یِمن مُتعلِق کَتھ. میون ناو چھُ غلام حسن, بہٕ چھُس ییٚتہِ روزان تہِ. بابا دریاو دیٖن ولی علیہ رحمٰ سٕنٛز اکھ مِثال چھِ اکھ الگ مِثال. یہِ حظ چھِ مےٚ ییٚمہِ برونٛہہ تہِ أکِس اِنٹرویوَس منٛز یہِ کَتھ ؤنمٕژ تہٕ وٕنکیٚس پیٚیہِ بیٚیہِ واریاہ. یِہٕنٛز مِثال چھِ الگ, سُہ چھُ یہِ کہِ یِم چھِ تِم ؤلی یَتھ غارَس منٛز ؤتھۍ یِم نہ کَفَن نہ دَفَن نہ غسُل نہ جِناز. اور اَمہِ پَتہٕ چھِ اَسہِ بُزرگَن نِش بوٗزمُت, یِم پرٲنۍ بُزرگ ٲسۍ تِم ٲسۍ مےٚ کُنہِ ساتَن وَنان, مگر تَواریٖخَس منٛز گوٚو نہٕ اَسہِ وٕنہِ نظرِ کینٛہہ, بٔلچہِ کانٛہہ کانٛہہ کِتاب چھُس بہٕ یِہنٛدِس بارَس منٛز پَران تہِ کہِ یہِ گۄپھ ہسا چھِ زَن دیٖنہِ ؤلی علیہ رحمٰس تامَتھ. کیٛازِکہِ حضرت ٲسۍ وَنہِ یہِ اَتھ مُتعلِق کَتھ کَران کہِ یِم چھِ حضرتِ زَن دیٖنہِ ؤلی علیہ رحمٰ سٕنٛدۍ خلیٖفَے خاص, یعنی کہِ گۄڈنِکۍ خلیٖف چھِ یِم حضرتِ زَن دیٖنہِ ؤلی علیہ رحمٰ. کِتھ کٔنۍ بَنے یِم خلیٖف, بٔلکہِ یِم کٔرۍ حضرتِ شیخ العالمَنٕے حوالہٕ حضرتِ زَن دیٖنہِ ؤلی رحمتہ اللہ علیہ. اور اَمہِ پَتہٕ آو یِمَن یِمَن آیہِ نہٕ یہِ جاے دِنہٕ کینٛہہ, بٔلکہِ زَن دیٖنہِ ؤلی علیہ رحمٰن دیُت یِمَن ہیٚرِ کَنٮ۪تھ, سُہ اوس پہاڑ یوٚت اگر أسۍ توٚتَن کھَسو برابر لَگہِ گَنٹہٕ تہِ زٕ گَنٹہٕ تہِ لَگَن, مےٚ ہِش لَگہِ توتہِ گَنٹہٕ ڈۄڈ گَنٹہٕ. وۄنۍ اگر مےٚ اگر کانٛہہ بٔنِم کھَسہِ ییٚمِس نہٕ تیوٗتاہ عادت آسہِ, زٕ ڈاے گَنٹہٕ لَگَن تقریٖباً تٔمِس توٚتَتھ واتَن. تہٕ دِژٕکھ یِمَن تَتٮ۪ن سۄ جاے اور تَتٮ۪ن کوٚر یِمو قیام. کالہٕ کاجہِ روٗدۍ یِم تَتٮ۪ن أکِس پہاڑَس پٮ۪ٹھ, کالہٕ کاجہِ روٗدۍ یِم تَتٮ۪ن ژۄوُہَن ؤرۍیَن. اور اَتھ منٛز کیٛاہ ٲسۍ یِم, یِہُنٛد کھٮ۪ن کیٛاہ اوس, یِہُنٛد چٮ۪ن کیٛاہ اوس, یِم ٲسۍ صِرف کۄپَل ہاکھ کھٮ۪وان, سُے اوس یِہُنٛد غذا. بٔلکہِ یِم ٲسۍ دۄہ دیٖن گُزاران روزَن پٮ۪ٹھ, اَمہِ پَتہٕ ٲسۍ جُمعہ دۄہ یِم یوٚتَن وَسان. پَتہٕ ییٚلہِ یِمو ژوٚوُہ ؤری تَتٮ۪تھ گُزٲرۍ, اَتٮ۪ن چھِ یِمو اَکھ ناگ تہِ کوٚڑمُت پنٛنہِ آسے مُبارکہٕ سۭتۍ, سُہ ناگ چھُ وٕنکٮ۪س تَتٮ۪تھ موٗجوٗد. تَمہِ ساتَن چھُ یِمو ووٚنمُت مےٚ گژھِ تِژٕے آبہٕ ہن گژھِ نیرٕنۍ ییٖژاہ مےٚ ضروٗرت چھےٚ, ییٖژاہ مےٚ پانَس لَگہِ. اور تِژٕے آبہٕ ہن چھِ تَتٮ۪تھ درٛامٕژ, مگر تَتھ چھُنہٕ وٕنکٮ۪س, نہ چھُ تَتھ وٕنکٮ۪نَس ہُران, نہ چھُس کَم گژھان. تہٕ آبہٕ ہن چھِ وٕنکٮ۪نَس چھِ تَتٮ۪تھ برابر, واریاہ صاف و شفاف آب چھُ سُہ. تہٕ مگر اَمہِ پَتہٕ ٲسۍ ییٚمہِ ساتہٕ یِمو وۄنۍ یہِ ناگ تہِ کوٚڑ, یہِ کٔر یِمو اَکھ بٔڑ کرامات. مگر واریاہ چھِ وَنان یہِ ہسا لَگو یِمَن زٔمیٖنَس آس تہٕ اَتہِ درٛاو آب, مگر بہٕ چھُس واریاہ لَٹہِ توٚتَتھ ووتمُت تہِ. تہٕ زٔمیٖنَس چھُنہٕ یِمو آسہٕ لَگومُت کینٛہہ, بٔلکہِ یِمو چھُ آسہٕ لَگومُت سُہ چھُ کٔنۍ تَتٮ۪تھ, یِمو چھُ کَنہِ منٛزٕے سُہ ناگ کوٚڑمُت. تہٕ سُہ چھُ وٕنکیٚس, بہٕ چھُس واریاہ لَٹہِ توٚتَن ووتمُت,
واریاہ تھوٚد، اور یتھ پَلَس تَل یِم بیٚہوان ٲسۍ تَتہِ تَتھ چھِ وَنان پیرٕ پَل، بیٚکِس پَلَس پٮ۪ٹھ ٲسۍ یِم تَتہِ نٮ۪ماز پَران تَتھ چھِ وَنان باپَل یَتھ پٮ۪ٹھ یِم نٮ۪ماز ٲسۍ پَران، اور بیٛاکھ پَل چھُ یُتھُے یِم باپَل پٮ۪ٹھ ٲسۍ گژھان وضوٗ کَرنہِ اَتھ ناگَس پٮ۪ٹھ یُس یِمو پنٛنہِ آسٲیی شریٖف سۭتۍ کوٚڑمُت چھُ، تہٕ یِمَن اوس وَتہِ منٛز اَکھ کٔنۍ اَکھ یِوان یہِ ٲس یِمَن پَکنَس منٛز دِقت اَنان، اور یِمَن ٲس پَکنَس منٛز واریاہ دِقت واتان، یہِ اوس منٛزباگ وَتہِ یِمَن یِوان، اَتھ چھِ یِمو ترٛوومُت پَتہٕ منٛزباگ کَمچہِ ٹاس اَتھ پَلَس، پَتہٕ چھِ اَتھ گٔمٕتۍ زٕ حِصہٕ، سُہ چھُ سُہ پَل وٕنکیٚس موٗجوٗد، اگر وٕنکیٚنَس چھُ برابر چھِ تِم دروازَس زٕ پٔٹۍ، أمۍ ترٛوو اَتھ منٛزباگ کَمچہِ ٹاس، اَتھ گوٚو پَتہٕ اَکھ حِصہٕ ہوکُن بیٛاکھ حِصہٕ گوٚو یوکُن، مگر برابر چھِ دۄشوَے تِم دروازٕ پٔٹۍ باسان برابر موٗجوٗد، اَمہِ مٔنٛزۍ اوس پَتہٕ یِم گُزران تہٕ یِم ٲسۍ ناگَس پٮ۪ٹھ گژھان، اَتہِ ٲسۍ وضوٗ بَناوان یا ترٛیش ٲسۍ، اَمہِ پَتہٕ ٲسۍ واپَس یِوان تہٕ پَنٕنۍ عبادت رِیاضت ٲسۍ کَران، اَمہِ پَتہٕ ٲسۍ یِمَن نِش کھَسان لُکھ، یِمَن ٲسۍ تھوڑا اور، یِمو کوٚرُکھ پَتہٕ عٲجزی، وۄنۍ ؤسۍتو تُہۍ بۄن کُنَتھ تہٕ اَسہِ تہِ چھُ یور گژھان واریاہ روٗٹ کھَسُن، پَتہٕ کوٚر یِمو جایہِ مُقرر، دوٚپُکھ آ چلو کینٛہہ چھُ، وۄنۍ ییٚلہِ تُہۍ وَنان چھُ بہٕ وَسہٕ وۄنۍ بۄن کُن، تہٕ لُکو ووٚنُکھ أسۍ حظ کَرو تُہٕنٛدِ خٲطرٕ کانٛہہ جاے مُقرر، دوٚپمَس سۄ چھَنہٕ تُہٕنٛز کٲم کینٛہہ، میٲنۍ جاے مُقرر کَرنٕچ کٲم چھِ میٲنِس خۄدایَس، تہٕ ؤتھۍ یِم، یِمَن چھُ گورٕ اوسمُت کھَسُن، تہٕ پَتہٕ ژایہِ یِم اَمہِ پَتہٕ یَتھ گارَس اَندَر یَتھ گۄپھِ منٛز، اَتھ گۄپھِ نِش چھِ أسۍ وٕنکیٚن ماشاء اللہ موٗجوٗد الحمدُاللہ، تہٕ یِم ژایہِ اَتھ منٛز، مگر یِمو کٔر اَکھ ؤسِیت، یِمَن اوس زٕ خلیٖف پَنٕنۍ سۭتۍ، اَکھ خستہٕ ریشی بیٛاکھ سنٛگہٕ ریشی، سنٛگہٕ ریشی صٲبُن تِم ٲسِو تُہۍ وٲتۍمٕتۍ، تہٕ تِم چھِ یِمَن خلیٖفَے اَوَل حضرتِ سنٛگہٕ ریش باب صٲب رحمتُہ اللہ علیہ، تہٕ تِمَن کٔر یِمو نصیٖحت خستہٕ ریشی صٲبَس، سنٛگہٕ ریش صٲبَس، دوٚپہَس بہٕ آس ژَتجِہَن دۄہَن یَتھ گارَس منٛز یَتھ گۄپھِ منٛز بطورِ چِلہٕ، اگر بہٕ ژَتجی دُہۍ درٛاوُس تہٕ گژھِ مُلاقات، اگر نہٕ بہٕ درٛاوُس تہٕ زٲنۍزیو پیرَن کوٚر بظٲہِر ییٚمہِ دُنیا رۄخصہٕ، ییٚلہِ ژَتجی دۄہ گٔے برابر تہٕ مُلاقات گوٚو نہٕ کینٛہہ تہٕ گٔے یہِ خبر پیرَن کوٚر شاید اِنتِقالہِ اُرملا، مولوی صٲب مےٚ ؤنۍ تو کیاہ چھُ ناو یِم بابا سنٛگہٕ ریشی رحمتہ اللہ چھُ تِہُنٛد اَستانہِ علیہ چھُ ہُتی موٗجوٗد، تہٕ ییٚلہِ أسۍ کِتابہِ منٛز چھِ دِوان نظر تواریٖخَس منٛز چھُ آمُت کہِ یِم بابا خستہٕ ریشی رحمتہ اللہ تِہُنٛد مرکز شریٖف چھُ ییٚتی آس پاس، تۄہہِ ما پَتہ سُہ کَتٮ۪تھ چھِ؟ آ یہِ چھُ صحیح، مطلب تواریٖخَس منٛز پوٚر اَسہِ تہِ یُس یہِ خستہٕ ریشی صٲب تِم چھِ ییٚتھۍ صحنَس منٛز، مگر سُہ چھُنہٕ اَسہِ تَمہِ ساتہٕ کیٛاہ وجہ چھُ گوٚمُت، سُہ چھُنہٕ پرٛوٗف کینٛہہ ییٚتہِ یَتھ صحنَس منٛز، کَتٮ۪ن چھِ ٲسۍ مٕتۍ پَتہٕ یِم دَفَن، تہٕ کَتھ وٕژھ پَتہٕ حضرتِ شیخ بابا فخر الدیٖن ولی رحمت اللہ علیہ، لیکِن یِمَن سۭتۍ چھُ اوس یِمَن منٛز مُلاقات گژھان۔ دوستو یِتھ کٔنۍ تۄہہِ زَن زونو بابا فخر الدیٖن ریشی رحمت اللہ علیہَس مُتعلِق، تِم ٲسۍ بابا بام دیٖن ریشی رحمت اللہ علیہ سٕنٛدۍ خلیٖفہٕ، تہٕ تمہِ پَتہٕ سلوٗکَس منٛز برونٛہہ کُن پَکنہٕ خٲطرٕ کوٚر تِمو بابا زین الدیٖن ریشی رحمتہ اللہ علیہ سۭتۍ رٲبطہٕ، تہٕ پَتہٕ کوٚر تِمو تِمنٕے تِہُنٛدُے مطلب تِہنٛزٕے کیٛاہ چھِ وَنان شاگِردی کٔر تِمو اِختیار، تہٕ یَتھ چھُ گامسٕے یَتھ چھُ ناوٕے بابا دٔریاو دیٖن، اِسلیے چھِ یِہٕنٛز یہِ گۄپھ تہِ ییٚتہِ بابا دٔریاو دیٖن، وۄنۍ ییٚلہِ کٲنٛسہِ کُنہِ ساتہٕ چھُ آسان زانُن، کُنہِ ساتہٕ چھُ کٲنٛسہِ آسان وَنُن ہے مےٚ ہَسا چھُ گژھُن فَلٲنۍ جایہِ، تٔمِس چھِ یِتھ کٔنۍ ہٮ۪کان ؤنِتھ رنٛگِل بابا دٔریاو دیٖن، رنٛگِل چھُ اَتھ سۭتۍ گژھان، اَمہِ سۭتۍ چھُ یِوان تھوڑا اَتھِ یا گاندَربَل بابا دٔریاو دیٖن، تہٕ مگر گامَس چھُنہٕ اَسہِ بَدَل کانٛہہ ناو ییٚتہِ کینٛہہ، گامَس چھُ اَسہِ یِہِنٛدے ناوٕ سۭتۍ یِہوٚے ناو پیوٚمُت بابا دٔریاو دیٖن۔